اے، آداب، آداب۔ السلام علیکم۔ وعلیکم السلام۔ حیدر صاحب، تُہۍ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ؟ اَصٕل، اَصٕل، تُہۍ چھِو ٹھیٖک؟ بس، اَوا، اَوا، ٹھیٖک۔ بہٕ کیٛاہ حظ چھُس وَنان، تُہۍ گٔیوٕ وۄنۍ ییٖتۍ ؤری ییٚتہِ باسان۔ اَسہِ چھُ باسان کہِ تُہۍ پیٚیِو زٔمیٖنا ہیوٚن۔ ہے، تَوَے آے أسۍ۔ مےٚ دوٚپ أمِس راتھ کہِ أسۍ گژھو تٔمِس ٹھیکہٕ دارَس نِش، اَسہِ وَنو اَسہِ تہِ دِ زٔمیٖن بَچا یُکُن کُنہِ جایہِ۔ ہے، زٔمیٖن، مےٚ تُہۍ کوٗتاہ زٔمیٖن چھُ بکار؟ زٔمیٖن کوٗتاہ لَگہِ؟ کم سے کم 20 مرلہٕ۔ 20 مرلہٕ۔ کیٛازِ کہِ اَسہِ آیہِ تنٛگ وۄنۍ ییٚتہِ رٮ۪نٛٹ دی دی۔ کِراے دی دی آے أسۍ تنٛگ وۄنۍ ییٚتہِ، پریشان گٔے۔ ژےٚ کیٛاہ پریشان؟ بہٕ دیٛاوناو، مےٚ چھُ ٹھیکہٕ دار، اَصٕل نفر، مےٚ چھُ مٲلِک اَکھ۔ تٔمِس وَنہٕ بہٕ، سُہ دِیو سورُے مٹیٖریل مکانَس خٲطرٕ۔ اچھا۔ جی، جی۔ تُہۍ پٔکِو مےٚ سۭتۍ۔ یہِ مکان کۭتِس تام پیٚیہِ اَسہِ؟ کۭتِس تام؟ مکان پیٚیہِ 30-40 لَچھَن۔ یہِ چھُ زیادٕ، ژٕ وٕچھ تہٕ لَچھَس۔ لَچھَس تام؟ اَوا، اَوا۔ لَچھَس تام وۄنۍ ژےٚ کیٛاہ ٹٮ۪نشَن چھُ؟ یہِ چھُ نظرِ مکان۔ یہِ۔ ہے، یہِ نہ کِہیٖنۍ، یہِ چھُ ٹٮ۪نٛٹ۔ ٹٮ۪نٛٹ چھا یہِ؟ اَوا۔ اَدٕ جِگر، تیٚلہِ کر اَکھ کٲم۔ اچھا، کٲم ما بدل کٲم؟ ژٕ گژھ اَکھ کٲم کر، ژٕ گژھ بَس سٹینڈ واپَس۔ اچھا، تَتہِ ٹھیٖک۔ ژَٹناو ٹِکَٹ تہٕ نیر کٔشیٖرِ واپَس۔ تہٕ تِمَن دِوان لَچھ رۄپیہِ ہٮ۪تھ ژٕے تہٕ کر تہٕ وٕشنیر۔ ٹھیٖک چھا؟ وَسا بہٕ نیرٕ آز۔ ہے، ژےٚ گوٚکھ ناراض، ہے، ناراض کیٛاہ؟ تُہۍ دِیِو وۄنۍ لَچھَس رۄپیَس بَنیٛا کینٛہہ؟ کیٛاہ لَچھ رۄپیہِ؟ لَچھَس بَنیٛا کینٛہہ؟ نہ، نہ، لَچھ چھِ کَم، لَچھ چھِ کَم۔ تُہۍ کٔرِو اَکھ کٲم، تُہۍ یِیِو مےٚ سۭتۍ۔ اچھا۔ مےٚ چھُ اَکھ مٲلِک، تٔمِس چھُ سورُے مٹیٖریل، سُہ دِیو تۄہہِ سورُے مٹیٖریل۔ مکان اگر بَناوُن چھُ، اگر مکان ضروٗرت چھُ، یِیِو مےٚ سۭتۍ، بہٕ نِمو تُہۍ، یِیِو۔ اَدٕ پَکھ، پَکھ، پَکھ۔ السلام علیکم باو، خریٖدار۔ یہِ سا، یہِ سا۔ یہِ۔ بِہِو۔ ہے، ترٛاو، دِ مَل قسمہ۔ ترٛاو، ترٛاو، دِ مَل۔ السلام علیکم، ہے، واریاہ اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ اَہَن حظ، ٹھیٖک، اَصٕل پٲٹھۍ۔ ہے، بِہِو، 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 بِہِو۔ کر تہٕ جلدی، کر تہٕ جلدی۔ باو، یِمَن چھِ زٔمیٖن بکار، یِمَن چھِ یِہوٚے زٔمیٖن ییٚتہِ۔ زٔمیٖن لیو؟ آ، زٔمیٖن، زٔمیٖن حظ چھُ۔ ییٚتہِ چھُ لگان چور۔ ہے، أسۍ ہسا چھِ اَصلی خاندانٕے۔ یہِ چھُ اَصٕل خاندان؟ اَوا، اَوا۔ ترٛاو، تُہۍ چھِو بجٹ؟ اَسہِ چھِ کَتھ تھٲومٕژ کٔرِتھ۔ بجٹ چھُ، بجٹ چھُ۔ ییٚتہِ چھُ 1 مرلہٕ، 2 مرلہٕ، 3 مرلہٕ۔ 20 مرلہٕ۔ 20۔ 10 مرلہٕ۔ 20، 20۔ 20 مرلہٕ باو۔ 20 مرلہٕ۔ باو، یِمَن چھِ مٹیٖریل ضروٗرت۔ یِمَن گژھِ سیٖمنٹ ویٖمنٹ گژھِ۔ یہِ چھُ؟ آ۔ سیٖمنٹ چھُ ضروٗرت؟ سیٖمنٹ، سیٖمنٹ۔ چھُ مکان بناوو؟ آ۔ مکان بناوو، مکان۔ مکان بناوو۔ ترٛاو، ترٛاو۔ دِیِو سا ریٹ۔ ریٹ کٔرِو سا تُہۍ، کیٛاہ ریٹ چھُس کَرُن، کیٛاہ کیٛاہ ضروٗرت چھُ، کیٛاہ کیٛاہ ضروٗرت چھُ تۄہہِ؟ یہِ مکانَس بناونہٕ خٲطرٕ لگان چھُ۔ یہِ حظ سیٖمنٹ، بجری، ریت، اینٹ۔ سورُے چھُ ضروٗرت۔ سارے، سارے چھِ اَصٕل سامان۔ تہٕ ریٹ ترٛاو اَصٕل۔ اَصٕل۔ مگر صاف گوٚژھ اَسہِ آسُن، اَسہِ گوٚژھ صاف بَنُن۔ یہِ کیٛاہ چھُ صاف؟ مےٚ باسان، أمِس وَنو أسۍ کہِ تھوڑا اَسہِ لَگہِ ٹایم۔ قٕسطن منٛز دَپ ژٕ دِمہوے۔ جناب، پونٛسہٕ دِمو أسۍ، پونٛسہٕ چھِنہٕ أسۍ کھٮ۪وان وٮ۪وان کِہیٖنۍ۔ تہٕ مگر ہے، ٹایم ترٛاو، پہلے دِیِو ایڈوانس۔ تُہۍ چھِو ترٛاو سامان۔ ہے، أسۍ حظ دِمو قٕسطن منٛز پونٛسہٕ۔ قٕسطن منٛز؟ یہِ کیٛاہ چھُ یہِ بینک وا؟ یُس یہِ دُکانسٕے پٮ۪ٹھ سیٖمنٹ چھِ کیش، ریت چھِ بجری کیش۔ یہِ ترٛاو گٔے گژھ دفعہ۔ یِم سا تیٚلہِ چَکٕے۔ وۄنۍ دِ سا چَک۔ یِم کَتہِ مانن؟ اَدٕ کیٛاہ، یِم کَتہِ چھِ مانان پَتہٕ یورٕکۍ؟ دِ چَکٕے۔ یہِ نہٕ باو، یہِ لَچھ رۄپیہِ چَک۔ لَچھ چَک؟ اَوا، اَوا۔ اَوا، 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 یہِ چھُ اَصٕل۔ ترٛاو سامان۔ یہِ شامچہِ پٮ۪ٹھ سامان سارا اَصٕل۔ ٹھیٖک، سامان۔ گژھو، گژھو۔ ٹھیٖک۔ یہِ گژھو۔ آ، ٹھیٖک۔ گژھو، گژھو، سامان ژاوا۔ أسۍ نیروا؟ نیروا؟ آ، کیٛاہ؟ چلو۔ یہِ چھُ وَنُن۔ ہے باو، دِیِو اَتھ پونٛسہٕ مےٚ، یِم مےٚ کسٹمر اَنے آے۔ کُس پیسہٕ؟ یِم ہا کسٹمر اَنے مےٚ، تِمَن پونٛسہٕ مےٚ دِنۍ۔ اچھا، کسٹمر کمیشن؟ اَوا، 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 اَوا۔ یہِ چھُ گژھو بینک۔ جی، جی۔ ترٛاو چیک، مےٚ دِیِو کیش۔ جی۔ مےٚ دِیِو حصہٕ۔ اَدٕ کیٛاہ؟ تہٕ کر سا جلدی۔ اَدٕ کیٛاہ؟ کرو ویٹ۔ کَتھ اَکھ وَنَے بہٕ ژےٚ، اَسہِ گٔے 2 دۄہ، اَسہِ چھُ أمِس چیک دیُتمُت، یہِ درٛال نہٕ فونٕے تُلان ژےٚ۔ اَدٕ ٹھٔہر، بیٛاکھ فونا کَرَس بہٕ، تُلُن زَن۔ تُلُن نا، تُلُن نا۔ ہے، السلام علیکم سہران صٲب۔ وعلیکم السلام، وعلیکم السلام۔ ہے، تُہۍ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ؟ اَصٕل، اَصٕل، کُس؟ تہٕ پرٛزنٲیِتھ نا، یَوٕ دِژیووُے نا اَسہِ تِم پونٛسہٕ، دَپیوُے۔ ہے، تھاو، تھاو فون، ہے، فون تھاو۔ ہے، کُس چھُ فون تھاو؟ تہٕ تٔمۍ فونٕے ژوٚٹ۔ ہتو ہارٹ اٹیک آو۔ رَٹ، رَٹ ترٛیش، رَٹ ترٛیش۔ تو ترٛیش کیٛاہ، بہٕ کیٛاہ ژیٚڑ چھُس حظ بُتھِس منٛز چھُکھ ترٛاوان ترٛیش، ہتو پونٛسہٕ أنۍ واپس۔ ہتا پَکھ تٔمِس نِش ہا گژھو، تٔمِس درٛال بیٚیِس درٛالَس نِش۔ پَکھ، پَکھ، پَکھ۔ أتھی کیٛاہ؟ تہٕ وٲتۍ، وٲتۍ، بیٚہہ، بیٚہہ ییٚتٮ۪ن یَتھ پٮ۪ٹھ، بیٚہہ کُرسی پٮ۪ٹھ۔ کیٛاہ سا مسلہٕ؟ کیٛاہ سا مسلہٕ؟ ہے، ہے، ہو، ترٛاو، ترٛاو۔ ژےٚ پانَے چھُ۔ تا یا ژھۄڑٕے۔ یا چھُ اَتھ منٛز۔ ہے، پونٛسہٕ کھیٚکھ تِم ہیٚتۍ۔ پونٛسہٕ کیٛاہ؟ کٕم پونٛسہٕ؟ تٔمی درٛال، تٔمِس کر فون مہربٲنی۔ ہے، ناو کیٛاہ سا پونٛسہٕ کیٛاہ؟ مےٚ کیٛاہ، ژٕ کر سا فون۔ ژٕ کَرُس فون۔ تٔمے پونٛسَے کھیٚے۔ پونٛسہٕ کھیٚے؟ اَدٕ کیٛاہ؟ آپ کے دوارا ڈائل کیا گیا نمبر امانیہ ہے۔ ترٛاو، سب ختم۔ ڈائل کیے گئے نمبر کی جانچ کریں۔ یہِ چھُ فراڈ۔ یہِ چھُ کران فراڈ۔ میون پیسہٕ سا ختم۔ ہے، چون حظ سہلٕے، سٲنۍ پونٛسہٕ گٔے۔ تو بھی گوٚو۔ چلا، کیٛاہ پَتہٕ گژھو، گژھو دفعہ۔ اکھ سیکنڈ، اکھ سیکنڈ۔ تۄہہِ کٔمِس ٲسِو پونٛسہٕ دِتمٕتۍ؟ ہے، اَسہِ ٲسۍ درٛالَس دِتمٕتۍ۔ ہاے ہاے، یِم درٛال چھِ یِمٕے ٹھگٕے آسان۔ ڈایریکٹ دیٖزیو مٲلکَسٕے پونٛسہٕ، ییٚتہِ چھِ یِمٕے فرٛاڈ گژھان۔ اَدٕ کیٛاہ دِتوٕ خبر کٔمِس پونٛسہٕ۔ نیر لگس بلاے وۄنۍ، نیر لگس تہِ مۄکلے پونٛسَے، نیر لگس۔